قرآن نے واضح فرمایا، "قل إن كنتم تحبون الله فاتبعوني يحببكم الله۔" تو آقا و مولا محمد رسول اللہ صلی اللہ علیہ وسلم سے فرمایا، اللہ تبارک و تعالیٰ نے، میرے رسول آقا و مولا محمد رسول اللہ صلی اللہ علیہ وسلم سے فرمایا، اے میرے رسول، قل، قل یا رسول اللہ صلی اللہ علیہ وسلم، آپ ان لوگوں سے فرما دیجئے، آپ ان اپنے امتیوں سے فرما دیجئے، "إن كنتم تحبون الله فاتبعوني يحببكم الله۔" اگر تُہۍ پروردگارس سۭتۍ چھِو کیٛاہ کران؟ محبت کران۔ اگر تُہۍ پروردگار کریمس سۭتۍ چھِو محبت کران، گویا کہ آپ کو پہلے میری اتباع کرنی ہے۔ فاتبعوني، یہ یائے ضمیر کی حضور علیہ الصلوٰۃ والسلام کی طرح لوٹتی ہے۔ کیا فرمایا؟ اے امتیو، اگر تُہۍ خدا چھِو یژھان، اگر تُہۍ خدایس سۭتۍ چھِو محبت کران، تۄہہِ چھُو گۄڈٕ میٲنۍ اتباع کرٕنۍ۔ تۄہہِ چھُو گۄڈٕ میٲنۍ اتباع کرٕنۍ۔ فاتبعوني يحببكم الله۔ اس کے بعد اللہ تبارک و تعالیٰ آپ سے محبت فرمائے گا۔ تو شرط بنتا ہے، ہمیں پہلے نبی سے محبت کرنی ہے، ہمیں اپنا تعلق مصطفیٰ سے جڑانا ہے، ہمیں اپنا تعلق حضور سے جڑانا ہے۔ جب ہم اپنا تعلق نبی سے جڑائیں گے تو خدا ہمیں اپنا محبوب بنائے گا، تو خدا اس کے بعد ہمیں محبوب بنائے گا۔ تو میرے عزیزوں، میرے جوانوں، میرے بزرگوں، خطبہ مسنونہ کے اندر میں نے بخاری کے حوالے سے آپ کے سامنے ایک حدیث پاک بیان فرمایا۔ حضور نے فرمایا، "لا يؤمن أحدكم حتى أكون أحب إليه من والده وولده والناس أجمعين۔" میرے رسول حضور علیہ الصلوٰۃ والسلام نے فرمایا، تب تک آپ میں سے کوئی مومن نہیں ہے، توٚتام چھُو نہٕ تۄہہِ منٛز کٕہٕنۍ تہِ مومن، حتیٰ میانہِ نبی صلی اللہ علیہ وسلم، مےٚ ؤنِو نہٕ حض کوٚتام۔ یا رسول اللہ صلی اللہ علیہ وسلم، حضور کائناتُک نبی فرماوان صلی اللہ علیہ وسلم، یوٗتِس کالس نہٕ ژےٚ پننِس مٲلِس ماجہِ ہٕنٛدِ کھۄتَے، پننٮ۪ن اولادن ہٕنٛدِ کھۄتَے، پننٮ۪ن دَپان، حتیٰ کہ دنیا کے مال سے بھی اگر نہٕ ژےٚ حضور اوسُے ٹوٹھ، اگر نہٕ ژےٚ حضور اوسُے دِلس منٛز بسیومُت، اگر نہٕ ژےٚ حضور سُنٛد محبت اوسُے دِلس منٛز بسومُت، توٚتام چھُکھ نہٕ ژٕ پروردگار سٕنٛدِ بارگاہہِ منٛز قبول۔ تب تک آپ خدا کے بارگاہ میں قبول نہیں ہے۔ حالانکہ مختصر اکھ واقعہ کر بیان، أسۍ دِمو حضرتن دعوت۔ اللہ اکبر۔ صحابی رسول صلی اللہ علیہ وسلم، حضرت ثوبان رضی اللہ تعالیٰ عنہ، اللہ اکبر، یہ وہ صحابی ہے جس کا باپ بچپن میں ہی انتقال کیا ہوا ہوتا ہے۔ اللہ اکبر کبیرا، میانیو عزیزو، میانیو جوانو، حضرت ثوبان رضی اللہ تعالیٰ عنہ صحابی رسول، یُس اکھ یتیٖم صحابہ چھُ آسان، أمِس بچپنسٕے منٛز آسان مول فوت گوٚمُت۔ فرماوان، یِہوٚے آسان حضرت ثوبان رضی اللہ تعالیٰ عنہ۔ فرماوان، اکھ وقتہ چھُ بنان، حضور کے دربار میں آتا ہے، دربار رسالت میں حاضر ہوتا ہے، دربار رسول میں حاضر ہوتا ہے، عرض کرتے، یا رسول اللہ، میں آپ سے محبت کرتا ہوں، میں نے آپ کے ساتھ اپنا تعلق جڑایا، یا رسول اللہ صلی اللہ علیہ وسلم۔ جب یہ حضور کے دربار میں آتا ہے، جب یہ حضور کے باب رسالت میں آتا ہے، تو حضور علیہ الصلوٰۃ والسلام اس کی طرف دیکھتا ہے۔ حضور چھُ وُچھان حضرت ثوبان رضی اللہ تعالیٰ عنہ کُن، مگر ثوبان رضی اللہ تعالیٰ سُنٛد روے چھُ آسان متغیر گوٚمُت، یعنی کہ رنگ چھُ آسان چینج گوٚمُت، رنگ چھُ آسان چینج گوٚمُت۔ فرماوان چھُس، حضور چھُس فرماوان، اے ثوبان، کیٛاہ دلیل، کیٛاہ وجہ؟ ژٕ کیٛازِ چھُکھ یوٗت متغیر گوٚمُت؟ ژٕ کیٛازِ چھُکھ یوٗت ڈرا ہوا؟ ژٕ کیٛازِ چھُکھ یوٗت غمگیٖن؟ ثوبان چھُ عرض کران، میانہِ نبی، فداك أمي وأبي یا رسول اللہ صلی اللہ علیہ وسلم۔ فدا لٔگۍ نہٕ حض میون مول موج یا رسول اللہ صلی اللہ علیہ وسلم۔ اے میانہِ نبی، یُس میون یہِ رنگ چھُنہٕ حض گوٚمُت چینج، یا رسول اللہ صلی اللہ علیہ وسلم، اس کا وجہ، اس کی ایک ہی وجہ ہے۔ یا رسول اللہ، ییٚلہِ حض بہٕ راتھ لٲج آرام ترٛاوُن، مےٚ حض آو خیال میانہِ نبی علیہ الصلوۃ والسلام، مےٚ حض آو خیال، کیونکہ میرے نبی، میں آپ کے عشق میں ڈوبا ہوا ہوں۔ یا رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ حض مےٚ کُنہِ ساتہٕ دیٖدارٕچ بۄچھِ چھےٚ لگان۔ کُس فرماوان؟ حضرت ثوبان رضی اللہ تعالیٰ عنہ چھُس عرض کران، میانہِ نبی صلی اللہ علیہ وسلم، ییٚمہِ ساتہٕ، ییٚلہِ حض مےٚ دیٖدارٕچ بۄچھِ چھےٚ لگان، أسۍ حض چھِ یتھ دُنیاہس پٮ۪ٹھ، ییٚمہِ ساتہٕ مےٚ دیٖدارٕچ بۄچھِ چھےٚ لگان، یا رسول اللہ، بہٕ حض چھُس تَمے ساتہٕ یِوان، بہٕ حض چھُس تَمے ساتہٕ یِوان، بہٕ حض چھُس دیٖدار کران، بہٕ حض چھُس دیٖدارِ نبی کران، میون دِل حض چھُ ٹھنڈٕ گژھان، یا رسول اللہ صلی اللہ علیہ وسلم۔ مگر مےٚ ایک کنسپٹ میرے دماغ میں آیا، یا رسول اللہ، یا رسول اللہ، ییٚلہِ قیامت برپا گژھِ، ییٚلہِ حض قیامت برپا گژھِ، اس دنیا میں جب سب سارے چلے جائیں گے، یا رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ حض تتہِ، ییٚلہِ تتھ دُنیاہس منٛز مےٚ دیٖدارٕچ بۄچھِ لگہِ نا، بہٕ کیٛاہ کرٕ اس وقت، میں کیا کروں یا رسول اللہ، تتہِ کیٛاہ حض کرٕ بہٕ؟ تتہِ کِتھ کٔنۍ، تتہِ حض ٲسی ژےٚ مقامِ محمود، تتہِ حض آسکھ ژٕ نبیَن ہٕنٛدٮ۪ن اعلیٰ سے اعلیٰ درجوں پر فائز ہوگا۔ یا رسول اللہ، ییٚلہِ حض مےٚ تتہِ دیٖدارٕچ بۄچھِ لگہِ، بہٕ کوٚت حض گژھٕ، بہٕ کتہِ کرٕ دیٖدار؟ یا رسول اللہ صلی اللہ علیہ وسلم۔ اللہ اکبر، میرے عزیزو، میرے جوانو، اسی وقت جبرائیل آیا، جبرائیل اسی وقت دربار رسالت میں حاضر ہوا۔ اسی وقت جبرائیل در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم حاضر ہوا اور فرمایا، اے میرے نبی، یا رسول اللہ، خدا آپ سے فرماتا ہے، پروردگار حض چھُے ژےٚ فرماوان، یا رسول اللہ صلی اللہ علیہ وسلم، یِم ژےٚ سۭتۍ محبت کرن وٲلۍ آسن، یِم ژےٚ سۭتۍ محبت کرن وٲلۍ آسن۔ وٕچھِو میانیو عزیزو، محبت کا تقاضا، محبت کا تقاضا کیا ہے؟ اللہ اکبر، جب اللہ تعالیٰ یہ منظر دیکھ رہا ہوتا ہے تو خدا جبریل کو حکم دیتا ہے، اے جبریل جا، میرے مصطفیٰ کے دربار میں جا اور اس کو یہ پیغام سنا۔ یا رسول اللہ صلی اللہ علیہ وسلم، یِم ژےٚ سۭتۍ چھِنہٕ حض آسان محبت کران، جنہوں نے اپنا تعلق آپ سے جڑایا ہوا ہوتا ہے، وہ قیامت میں بھی آپ کے ساتھ ہوں گے۔ ییٚتہِ دُنیاہسٕے یوت منٛز چھُنہٕ، یُس حضوٗرس سۭتۍ محبت آسہِ کران، سُہ چھُنہٕ ییٚتی حضوٗرس سۭتۍ، سُہ چھُ قیامتس منٛز تہِ ہمیشہِ دائماً حضوٗر علیہ الصلوۃ والسلام۔ گویا کہِ اَسہِ پَزِ تمام چیٖزو کھۄتہٕ حضوٗر علیہ الصلوۃ والسلام کیٛاہ تھاوُن؟ محبوب گژھِ تھاوُن۔ حتیٰ کہ مسئلہ ایک ہے، شرعی مسئلہ ایک ہے۔ ییٚلہِ اِنسانَس خطرٕ آسہِ، ییٚلہِ نٮ۪مازِ ہُنٛد وقت آسہِ، نٮ۪ماز چھَنہٕ حض فرض، روزٕ چھَنہٕ حض فرض، زکوٰۃ چھَنہٕ حض فرض، ییٚلہِ یِمَن چیٖزَن، ییٚلہِ یِمَن مقاماتَن پٮ۪ٹھ اِنسانَس مرنُک خطرٕ آسہِ، تَمہِ ساتہٕ چھِ تمام عبادت مؤخر گژھان۔ کیٛاہ چھےٚ گژھان؟ مؤخر چھےٚ گژھان۔ مؤخر چھےٚ گژھان، یعنی کہِ نٮ۪ماز ٲس پَرٕنۍ، اَمہِ ساتہٕ آسہِ کیٛاہ عذر، یعنی کہِ یا تیُتھ بٮ۪مار آسہِ، یہِ نٮ۪ماز ہٮ۪کو پَتہٕ تہِ پٔرِتھ، مؤخر چھےٚ گژھان۔ گویا کہ یِمن چھِ مؤخر۔ لیکن جب حضور کے محبت کی باری آتی ہے تو وہاں پر یا جان چلا جاتا ہے، وہاں تتہِ چھُنہٕ مؤخر گژھان، یا تتہِ چھِ تمام، تتہِ چھِ تلوار تہِ ژلان، وہاں پر جان بھی چلا جاتا ہے۔ حضور کے محبت میں تمام عبادتیں مؤخر ہوتی ہیں، لیکن مصطفیٰ کا محبت، لیکن مصطفیٰ کا حب دل میں بساتے ہوئے محبت کا محبت مؤخر نہیں ہوتا ہے۔ محبت چھُنہٕ مؤخر گژھان۔ اللہ اکبر کبیرہ۔ تو قلندر لاہور کھڑا ہو گیا کہ محمد سے وفا دونے کو ہم تیرے ہیں، یہ جہاں چیزیں کیا لوح و قلم تیرے ہیں۔ ییٚلہِ ژٕ جُڑاوکھ تعلق حضور علیہ الصلوۃ والسلام سۭتۍ، لوح کچھ نہیں ہے، قلم کچھ نہیں ہے، دنیا کچھ نہیں ہے، سب کچھ آپ کے قدموں میں آ جائے گا۔ لیکن شرط کیا ہے؟ حضور سے تعلق جڑانا ہے، نبی سے تعلق جڑانا ہے۔ اللہ اکبر۔ اور ایک شعر فرمایا ہے، محمد کی محبت دین حق کی شرط اول ہے، اسی میں ہو اگر خامی تو سب کچھ نامکمل ہے۔ اگرچہ نبی علیہ الصلوۃ والسلام سٕنٛدِس محبتس منٛز اگر کینٛہہ خٲمی ٲسٕے، تو تمام ایمان بیکار، ایمان بیکار۔ پروردگار کریم دِیِن اسہِ حضور علیہ الصلوۃ والسلام سۭتۍ محبت کرنُک توفیق۔ پروردگار سمٲیِن یتھ یِمن دِلن منٛز، یِمن قلوٗبن منٛز اسہِ نبی علیہ الصلوۃ والسلام سُنٛد محبت۔ وما علينا إلا البلاغ۔ السلام عليكم ورحمة الله تعالى وبركاته.